یہِ بچہِ محمد۔ آوازِ بُلند اکھ صلوات۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ أکِس عٲلمہٕ سُنٛد موت چھُ، قوم چھُ یتیٖم گژھان۔ کیازِ أسۍ گٔے علمی ژھٮ۪تہٕ۔ صرف ترٛےٚ اشعار أمۍ سٕنٛدِس قصیٖدس منٛز، تَمہِ پتہٕ ترٛےٚ مصرٕ صرف عزا، کیازِ وقتٕچ نزاکت تہٕ بیٚیہِ چھُ اَسہِ واریاہ مہمان، کیازِ أسۍ چھِ قوم سٲری دۄکھٕ لدٕے۔ ییٚمہِ ساتہٕ تہِ اَسہِ قومس کانٛہہ مسائل اوس یِوان، أسۍ ٲسۍ آغہٕ صٲبس نِش یِوان۔ آغہٕ صٲب اوس اَمیُک سایہِ کران۔ یہِ باقر صٲب اوس نا نامہ وارے، اسہِ رو قومُک سرمایہِ۔ یہِ باقر صٲب اوس نا نامہ وارے، اسہِ رو قومُک سرمایہِ۔ یہِ باقر صٲب اوس نا نامہ وارے، اسہِ رو قومُک سرمایہِ۔ اسہِ رو، مگر حضرت زہراہس رو فرزند۔ سۄ آسہِ وٕنکیٚس آمٕژ نرِ دٲرِتھ جناب باقر صٲبس۔ یہِ باقر صٲب اوس نا نامہ وارے، اسہِ رو قومُک سرمایہِ۔ یہِ ممبر آسہِ وُنہِ پیاران، حضرت زہرا آسہِ ودان۔ یہِ ممبر آسہِ ژےٚ پیاران، حضرت زہرا آسہِ ودان۔ أسۍ حض ژھانٛڈوتھ جایہِ جایہِ، اسہِ رو قومُک سرمایہِ۔ یہِ ممبر آسہِ ژےٚ پیاران، حضرت زہرا آسہِ ودان۔ أسۍ حض ژھانٛڈوتھ جایہِ جایہِ، اسہِ رو قومُک سرمایہِ۔ ییٚلہِ ییٚلہِ اوسُکھ واز پران، ژٕ اوسُکھ سارنٕے ودناوان۔ ژٕ اوسُکھ قرآن پران، آیہِ آیہِ، اسہِ رو قومُک سرمایہِ۔ خدایا، نہ زورٕکۍ ژیر گوٚو۔ کیازِ واریاہ چھِ اَسہِ مہمان۔ بہٕ دۄکھٕ لد کیٛاہ وَنہٕ، بہٕ چھُس پانہٕ تہِ دۄکھٕ لدٕے۔ ییٚلہِ ییٚلہِ اوسُکھ اوسُکھ پران۔ آیہِ آیہِ اسہِ روو قومُک سرمایہِ۔ اسہِ ییٚلہِ بوٗز یہِ سٲرٕے خبر۔ زوندے، زوندے۔ ییٚلہِ اوسُکھ واز پران، ژٕ اوسُکھ سارنٕے اسہِ ودناوان، زن اوسُکھ پران قرآن۔ آیہِ آیہِ اسہِ روو قومُک سرمایہِ۔ اسہِ ییٚلہِ بوٗز یہِ یِہوٚے خبر، امہِ خبرِ ژوٚٹ نا اسہِ جگر۔ ژٕ اوسُکھ قومس کران سایے، اسہِ قومُک سرمایے۔ یِم ٲسۍ ترٛےٚ شعر۔ بس۔ ہے، زوندے بس۔ نہ، نہ، بس۔ اسہِ ییٚلہِ بوٗز یِہوٚے خبر، امہِ خبرِ ژوٚٹ نا اسہِ جگر۔ ژٕ اوسُکھ قومس کران سایے، اسہِ روو قومُک سرمایے۔ اسہِ ییٚلہِ بوٗز یِہوٚے خبر، امہِ خبرِ ژوٚٹ نا اسہِ جگر۔ ژٕ اوسُکھ قومس کران سایے، اسہِ روو قومُک سرمایہِ۔ اسہِ ییٚلہِ بوٗز یِہوٚے خبر، امہِ خبرِ ژوٚٹ نا اسہِ جگر۔ ژٕ اوسُکھ قومس کران سایے، اسہِ روو قومُک سرمایہِ۔ اگر تُہۍ پتھر بِہِو، تُہۍ بِہِو پتھر، کیازِ غفلت چھِنہ أسۍ سٲری، أسۍ کَتہِ واتہِ۔ اسہِ ییٚلہِ بوٗز یِہوٚے خبر، امہِ خبرِ ژوٚٹ نا اسہِ جگر۔ ژٕ اوسُکھ قومس کران سایے، اسہِ روو قومُک سرمایہِ۔ بس۔ بہٕ پَرٕ نہٕ عزا کِہیٖنۍ، بہٕ پَرٕ یُتُے یوت۔ بہٕ پَرٕ۔ مِصرٕ۔ زورٕ پتھر بِہِو، پتھر بِہِو، کیازِ یہِ مِصرٕ چھُ بوزُن لایق۔ 28 صفر ژٕ اوسُکھ آسان، چھتر گامس منٛز اوسُکھ آسان۔ أسۍ حض گٔے نا بے سایے، اسہِ روو قومُک سرمایہِ۔ 28 صفر اوسُکھ آسان، چھتر گامس منٛز ژٕ اوسُکھ آسان۔ أسۍ گٔے واللہ بے سایے، اسہِ روو قومُک سرمایہِ۔ 28 صفر ژٕ اوسُکھ آسان، چھتر گامس منٛز ژٕ اوسُکھ آسان۔ أسۍ گٔے واللہ بے سایے، اسہِ روو قومُک سرمایہِ۔ ان اللہ، خداے شفیع مے جناب فاطمہ زہرا سلام علیہا، اگر کانٛہہ سہو خطا آسٮ۪س، تِمن گۄنہن کٔرزٮ۪س گُزران۔ خدایا، أمۍ سُنٛد روح تھٲیزِ اسہِ پٮ۪ٹھ رٲضۍ۔ صرف زٕ مصرٕ درد، کیازِ ذٲکر اوس ونان، ییٚمہِ ساتہٕ ہسا نجفس منٛز علی مرتضیٰ اوس، جناب زینب ٲس شامس منٛز، مگر ییٚمہِ ساتہٕ شامِ غریبا اوس نا، تمہِ ساتہٕ اوس تتھ شاہِ ولایت تہِ کربلاہس منٛز۔ ییٚمہِ ساتہٕ جناب زینبس پننِس بابس کُن نظر آسہِ پیٚمٕژ، أمۍ آسہِ پننِس بابس گراو کٔرمٕژ، بابا، مےٚ کوٚرُے بٲے مرگن تمام۔ بابا، مےٚ چھُے منع ودنس۔ دوٚپنس، کوٗرِ، وَلہٕ وَد، کِتھ پٲٹھۍ وَدَکھ پننِس بٲے مالنِس؟ بہٕ کون چھَس بابو، وۄنۍ مران بابا بٲیِس ناسورا۔ حضرت عباسس کرہا گراو، دپہس بایو، مےٚ مۄہہِ ما آو۔ یِم شیٚپۍ قبرن، تِم چھِنہٕ یِوان بابا بٲیِس ناسورا۔ حضرت عباسس کرہا گراو، دپس بایو، مےٚ مۄہہِ ما آو۔ یِم شرٛپۍ قبرن، تِم چھِنہٕ یِوان بابا بٲیِس ناسورا۔ یِم شرٛپۍ قبرن، تِم چھِنہٕ یِوان بابا بٲیِس ناسورا۔ بس۔ التماس دعا، بسم اللہ۔ اَسہِ ییٚلہِ بوٗز یِہوٚے خبر، اَمہِ خبرِ ژوٚٹ نا اَسہِ جِگر۔ ژٕ اوسُکھ قومس کران سایہِ، اَسہِ روو قومُک سرمایہِ یقیناً۔ رحم اللہ من قرأ الفاتحة۔ اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. هدية محمد وآل محمد صلوات. اللهم صل على محمد وآل محمد. بہٕ دِمہٕ وۄنۍ دعوت شاعر اہل بیت ضمیر انصاری صٲبس، تِم انن تشریف تہٕ کرن خراج عقیدت پیش۔ ضمیر انصاری صٲب۔ هدية محمد وآل محمد صلوات۔ کتہِ چھُ، کتہِ چھُ؟ ہدیہ ثانیہ زہرا بانیہ عزا، جناب زینب سلام اللہ علیہا، آواز بلند۔